رمضان، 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 رمضان۔ اکھ سٲیِل اکھ آو، أمی کوٚر عرض، اے خلیفۃ المسلمین علی رضی اللہ تعالیٰ عنہ، نہ حض ژٕ اوسُکھ پِتُر برادر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ژےٚ چھے واریاہ پرورش کٔرمٕژ پیغمبر کریم صلی اللہ علیہ وسلم، واریاہ زیادٕ پرورش۔ ژٕ چھُکھ روٚچھمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ژےٚ نِش ما چھِ کانٛہہ خاص کتھا موجود یۄس نہٕ عام لوٗکن نِش، کانٛہہ خاص کتھ ما چھِ ژےٚ نِش موجود یۄس نہٕ عام لوٗکن نِش چھِ موجود؟ دپان غضبناک گوٚو علی رضی اللہ تعالیٰ عنہ۔ فرمویس، یہِ کینٛژھا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٚر واضح پیغمبر کریم صلی اللہ علیہ وسلم۔ مگر اے سوال کرن والہِ، بلکہِ چھُ مےٚ اکھ موقعہٕ یاد، ییٚلہِ انفرٲدی طور اوسُس بہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ تمہِ ساتہٕ چھُ پیغمبر کریم صلی اللہ علیہ وسلم ہو ژور کتھ کرِمٕژ، ژور کلام فرمٲمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1 کوٚرُکھ بیان، فرمووُکھ، لعن اللہ من لعن والدہ۔ رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، یہِ کُس ونان؟ امیر المومنین حضرت علی رضی اللہ تعالیٰ عنہ چھُ أمِس سائلس سمجھاوان۔ أمِس پیغمبر کریم صلی اللہ علیہ وسلم چھُ فرمو، لعن اللہ من لعن والدہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، لعنت کرن چھُ پروردگار، یعنی لعنت کرن پروردگار تٔمِس شخصس، من لعن والدہ، ییٚمۍ پننِس مٲلِس ماجہِ لعنت کٔر، ییٚمۍ پننِس مٲلِس ماجہِ لعنت کٔر، تٔمِس کٔرِن لعنت تٔمِس شخصس رۄبِ کائنات، یعنی سُہ گژھِ رۄبہٕ سٕنٛدِس لعنتس اندر گرفتار، ییٚمۍ پننِس مٲلِس ماجہِ لعنت کٔر۔ دوٚیِم فرمووُکھ، ولعن اللہ من ذبح لغیر اللہ، لعنت ٲسِن تٔمِس شخصس، من ذبح لغیر اللہ، ییٚمہِ لغیر اللہ ذبح کوٚر۔ ہے، یہِ چھُم فلٲنی جایہِ، یہِ چھُم فستٲنی جایہِ تھوٚومُت۔ نہ حض، تتہِ پوٚرمس بسم اللہ اللہ اکبر یا بسم اللہ واللہ اکبر، مگر یہِ چھُم تھوٚومُت فلٲنی جایہِ، یہِ چھُم تھوٚومُت ضروٗری فستٲنی جایہِ۔ نہ، ژٕ ہیٚککھ زٔمیٖنس پٮ۪ٹھ ذبح کٔرِتھ، چھُنہٕ خاص کُنہِ جایہِ بناوُن، اتھ چھُنہٕ اسلام دِوان اجازت۔ ییٚلہِ ژےٚ کٲنٛسہِ نِش کُنہِ درگاہہِ پٮ۪ٹھ کوٚرُتھ، یہِ چھُ تندِ نٲے، یہِ چھُ خاص توٚتھس یِوان مناونہٕ۔ فرمووُکھ، من ذبح لغیر اللہ، مسلمانس چھُنہٕ شایان شان سُہ کیٛاہ کرِ غیر اللہ سٕنٛدِ خٲطرٕ ذبح۔ یُس تہِ چیٖز أسۍ ذبح کرو، اور یہِ چھُ حلال گژھان بسم اللہ اللہ اکبر سۭتۍ اور رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ حلال جانور، مگر یہِ چھُنہٕ غیر اللہ سٕنٛدِ خٲطرٕ کینٛہہ۔ امہِ پتہٕ فرمووُکھ، ولعن اللہ من آوى محدثا، بیٚیہِ ٲسِن لعنت تٔمِس شخصس ییٚمۍ پناہ دیُت بدعتیس، بدعت نوراون وٲلِس ییٚمۍ پناہ دیُت، بلکہِ چھُ شیخ عبدالقادر جیلانی رحمت اللہ علیہ دپان، بدعتیس گژھِ نہٕ سلام گُزار یِنۍ۔ یُس دیٖن اسلامس اندر بدعت آسہِ نوراوان، کیازِ تتھ چھُ لباس یِوان اسلامُک لگاونہٕ، تتھ چھُ یعنی پوشاک یِوان اسلامُک لگاونہٕ، مگر یہِ چھُ آسان اسلامس اندر ہُرٮ۪ر، بدعت، زیادتی۔ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، سون پیٖر، دپان بدعتیس گژھِ نہٕ سلام تہِ کرٕنۍ۔ اور یتھ کلامس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "ولعن اللہ من آوى محدثا"، لعنت ٲسِن تٔمِس شخصس ییٚمۍ بدعتیس پناہ دیُت، جایہِ پناہ، کھٮ۪ن چٮ۪نا دیُتنس، عزت کوٚرنس، مگر یہِ آسہِ بدعت نوراوان، یہِ آسہِ خرافاتن اہمیت دِوان، یہِ آسہِ نبی سٕنٛدِس دیٖنس اندر ہُرٮ۪ر کران، یہِ آسہِ شریعتس، اللہ بچٲیِن، اللہ بچٲیِن، پامال کرنٕچ کوٗشش کران، یہِ آسہِ شریعتس اندر اضافہٕ کران، زیادتی کران۔ کیازِ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، "ترکت فیکم امرین"، اسہِ چھُ نیرُن دُنیا اندر، أسۍ نِمو تشریف دُنیا اندر۔ "ترکت فیکم امرین"، مگر ترٲیِتھ نیرِ تۄہہِ نِش، پننِس اُمتس نِش زٕ چیٖز محمد رسول اللہ صلی اللہ علیہ وسلم۔ "لن تضلوا ما تمسکتم بہما"، زٕہٕے تہِ گٔژھِو نہٕ گمراہ، زٕہٕے تہِ گٔژھِو نہٕ گمراہ۔ زندگی اندر گٔژھِو نہٕ زٕہٕے تہِ گمراہ، یوٚتتھ تام تُہۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹِو، یعنی اَڑمو سان رٔٹِو۔ خیال تھٲیِو یِمن دۄن اصوٗلن ہُنٛد، کتاب اللہ و سنتی، اکھ قرآن مجیٖد، بیٚیہِ سنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ "لن تضلوا ما تمسکتم"، زٕہٕے تہِ گٔژھِو نہٕ گمراہ، یوٚتتھ تام نہٕ تُہۍ یِم زٕ اصوٗل اپنٲیِو پننہِ زندگی اندر۔ تُہۍ 50 ؤری چھا، 100 ؤری چھا، 60 ؤری چھا، تُہۍ گٔژھِو مضبوٗطی سان، یِہوٚے گژھِوٕ اعتقاد آسُن۔ اکھ چھِ نجاتٕچ کتاب، سُہ گوٚو قرآن مجیٖد، بیٚیہِ چھِ نجاتٕچ وتھ، سۄ چھِ طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔